بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھِ ایٚکسرسایز بی پارٹ۔ اوترٕ کٔرۍ اَسہِ A, answer the following question۔ آز چھُ پارٹ بی، یَتھ منٛز چھِ أسۍ وَنان find words or phrases from the box for the following expressions۔ اَکہِ چھِ بۄنہٕ کَنہِ باکٕس دِتھ، یَتھ منٛز چھِ اَسہِ 13 فرٛیزز پٕلس وٲرڈٕز۔ یورٕ چھِ اَسہِ وٕچھُن یِمَن ہُنٛد کیٛاہ مطلب چھُ، تَمی حِسابُک وٲرڈ یا فرٛیز چھُ بۄنہٕ کَنہِ دِتھ، یَتھ معنی یَتھ سۭتۍ رَلان چھُ۔ بہٕ لیکھٕ وٲرڈٕے یوت یُس، مطلب، اے یَس یُس لَگہِ، بہٕ لیکھٕ ییٚتَس سُے۔ تہٕ یہِ لیکھِو تُہۍ کِتابہِ پٮ۪ٹھ پانَے۔ ییٚتہِ چھِ وَنان، a fight, especially in a war۔ جنگَس منٛز یِم لۄکچہِ لۄکچہِ لَڑایہِ گژھان چھِ، لَڑایہِ کیٛاہ چھِ وَنان تَتہِ؟ تَتھ چھِ وَنان تیٚلہِ کَمبیٹ۔ گوٚو اے یَس لَگاوو أسۍ کَمبیٹ۔ پَتہٕ چھِ وَنان ییٚتَس B, to keep somebody, something safe from harm or injury۔ کانٛہہ کُنہِ چیٖز نِش بَچاوُن، زخم لَگنہٕ نِش یا بیٚیہِ کُنہِ چیٖز نِش بَچاوُن، تَتھ چھِ وَنان پرٛوٹیکٹ کَرُن۔ یِتھَے کٔنۍ چھِ C, going away or separating from somebody۔ کٲنٛسہِ نِش جُدا گژھُن، دوٗر گژھُن، الگ گژھُن، تَتھ چھِ وَنان أسۍ پارٹ گژھُن یا پارٹِنٛگ۔ گویِنٛگ اَوے مطلب پارٹِنٛگ، PARTING، گوٚو سی یَس لَگہِ پارٹِنٛگ۔ پَتہٕ چھِ D, to send someone a message۔ کٲنٛسہِ میسیج سوزٕنۍ، خبر سوزٕنۍ، تَتھ چھِ وَنان سٮ۪نٛڈ وٲرڈ۔ سٮ۪نٛڈ وٲرڈ چھُ برٛیکٹَس منٛز، یہِ نہٕ کینٛہہ، سٮ۪نٛڈ وٲرڈ۔ پَتہٕ چھِ پوٗنٛژِم E, wanting to do something very much regardless of difficulties۔ یُس ہسا کینٛہہ آسہِ یَژھان کَرُن، مُصیٖبت تہٕ آزمٲیشہِ تِہُنٛد پرواہ کَرِ نہٕ کینٛہہ، تَتھ چھِ وَنان أسۍ، یہِ ہسا چھِ ڈِٹٔرمِنڈ، DETERMINED، سُہ ہسا گوٚو ڈِٹٔرمِنڈ۔ پَتہٕ چھِ یَتھ یِوان بیٛاکھ، determined to do something or get something۔ اَمہِ خٲطرٕ چھُنہٕ ییٚتہِ پرٛاپَر کٕہٕنۍ وٲرڈ۔ پرٛاپَر کیٛاہ، یَتھ سۭتۍ چھُنہٕ بِلکُل کٕہٕنۍ وٲرڈ۔ اَتہِ چھُ یی ڈِٹٔرمِنڈ، یہِ آو پٮ۪ٹھمِس منٛز۔ وانٹِنٛگ ٹُو do گوٚو ڈِٹٔرمِنڈ، پَتہٕ چھِ ایفَس منٛز وَنان ڈِٹٔرمِنڈ ٹُو do something, اَمہِ خٲطرٕ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ اَمہِ خٲطرٕ لَگاوو نہٕ أسۍ سٮ۪نٛڈ فار۔ سٮ۪نٛڈ فار چھُنہٕ یَتھ سۭتۍ رَلان کِہیٖنۍ۔ تُہۍ دٔپِو، اَتہِ روٗد پوٚتُس سٮ۪نٛڈ فارٕے یوت، یِہوٚے أسۍ لَگاووس، نہ، یہِ چھِ غلط۔ پَتہٕ گوٚو G, someone who enters a country by force in order to take control of it۔ یُس بیٚکہِ سٕنٛدِس مُلکَس منٛز، بیٚکہِ سٕنٛدِس دیشَس منٛز زبردستی اَژِ قبضہٕ کرنٕکۍ اِرادٕ، تَس چھِ أسۍ وَنان اِنویڈر۔ یُس بیٚکِس پٮ۪ٹھ حملہٕ کَرِ، بیٚکہِ سٕنٛدِس مُلکَس پٮ۪ٹھ حملہٕ کَرِ، سُہ ہسا گوٚو اِنویڈر۔ تہٕ پَتہٕ چھُ ییٚتَس H part, a long distance away or long time, or long time in the past or future۔ یُس واریاہ دوٗر آسہِ ٹایمَس منٛز یا وَنو ڈِسٹَنسَس منٛز واریاہ دوٗر، مسافت کہِ لحاظ یا ٹایمٕکۍ لحاظ یُس دوٗر آسہِ، تَتھ چھِ أسۍ وَنان ڈِسٹنٹ، DISTANT۔ Distant گوٚو واریاہ دوٗر۔ ہے، سُہ ہسا واتہِ خبر کر، سُہ ہسا چھُ ییٚتہِ پٮ۪ٹھ واریاہ دوٗر، گوٚو ڈِسٹنٹ۔ پَتہٕ گوٚو HI, to become very upset or start crying۔ مطلب، یُس بِچار مُصیٖبتَس منٛز ہٮ۪نہٕ آو، سُہ چھُ پَتہٕ، کیٛاہ وَنان، پھٕٹان ہیوٗ، وَدان، چِکہٕ چیٖکھ کَران۔ اَتھ چھِ وَنان برٛیک ڈاوُن گژھُن۔ He broke down۔ یہِ چھِ ییٚتَس break down, BREAKDOWN، break down، الگ الگ، یہِ چھِ فرٛیز، فرٛیزل ؤرب۔ I، پَتہٕ گوٚو J، of great and special value، یَتھ واریاہ ہاے ویلیوٗ آسہِ، واریاہ زیادٕ ویلیوٗ آسہِ، تَتھ چھِ أسۍ وَنان پرٛیشَس، PRECIOUS، precious. پَتہٕ گوٚو K، an officer of very high rank in the army۔ یُس آفِسَر، یُس ہسا واریاہ ہاے رینک آسہِ، تَس چھِ أسۍ وَنان چیٖف، CHIEF، F، chief. پَتہٕ چھِ بیٛاکھ K پَتہٕ یِوان L۔ أمِس چھُ K پَتہٕ لیکھُن بیٚیہِ I۔ I چھُنہٕ کینٛہہ، یہِ چھُ L۔ Put a dead body in a grave. مُردٕ میت دفناوُن تہٕ زٔمیٖنَس منٛز، تَتھ چھِ وَنان bury، BURY۔ بُری چھِنہٕ اَتھ پَران کینٛہہ، اَتھ چھِ پَران bury، BURY۔ Last پٮ۪ٹھ گوٚو M، very powerful. Very powerful, واریاہ طاقت یۄس آسہِ۔ مایٹی، طاقت مطلب جسمٲنی طاقت یا فوجی قوت وغیرہ، رۄپیہِ وول آسہِ، تَس تہِ چھِ وَنان أسۍ مایٹی، MIGHTY، مایٹی، یۄس واریاہ طاقت آسہِ۔ تہٕ اَکہِ چھِ مےٚ یہِ، گۄڈٕنِکِس گوٚو کمبیٹ، دوٚیمِس گوٚو پروٹیکٹ، ترٛیٚیِمِس گوٚو پارٹِنٛگ، ژوٗرمِس گوٚو سٮ۪نٛڈ وٲڈ، پوٗنٛژمِس گوٚو ڈِٹرمِنڈ، شیٚیِمِس خٲطرٕ چھِنہٕ اَتھ Fس خٲطرٕ آمُت کِہیٖنۍ۔ اِنویڈر گوٚو Jس، Hس گوٚو ڈِسٹنٹ، Iس گوٚو برٛیک ڈاوُن، Jس گوٚو پریشس، Kس گوٚو چیٖف، Lس گوٚو بیری، Mس گوٚو مایٹی۔ شُکریہ۔